آیا 27 رمضان ہٮ۪کوٕ أسۍ شبِ قدر منٲوِتھ کِنہٕ کِہیٖنۍ؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثراً چھِ سٲنۍ عزیٖز دوستان یِمن مُشکِلاتن منٛز گژھان کہِ اگر أسۍ 21ہِم، 21ہِم یا 23ہِم مناوان چھِ، أسۍ ہٮ۪کو نا 27ہِم منٲوِتھ شبِ قدر؟ اگر نظر کرو، شیعہ احادیثن منٛز چھُنہٕ کُنہِ تہِ جایہِ اسہِ معتبر حدیث میلان یُس 27ہس پٮ۪ٹھ دلالت آسہِ کران۔ یعنی معتبر حدیث چھُنہٕ اسہِ کٕہٕنۍ یُس ونان آسہِ 27ہِمہِ چھےٚ شبِ قدر۔ سٲنۍ تمام محدثین یِم زن صرف یِہوٚے 21، 21 یا مخصوٗص زیادٕ رِوایات چھِ اسہِ میلان 23ہمِس خٲطرٕ، یعنی 23ہمہِ چھِ ونان امہِ دۄہ ہسا چھِ شبِ قدر۔ بیٚیہِ کہِ طرفہٕ اگر وٕچھو، امام معصوم علیہم السلام تہِ چھِ فرماوان، یا 21ہِم نتہٕ 21ہِم، زیادٕ کھۄتہٕ زیادٕ، یِم ساروی کھۄتہٕ زیادٕ رِوایت یتھ خٲطرٕ آمژٕ چھِ، سُہ چھِ 23ہمِس شبس خٲطرٕ۔ یعنی اسہِ اہلِ تشیعن نِش چھُنہٕ 27ہمِس خٲطرٕ کٕہٕنۍ تہِ معتبر رِوایت یا کانٛہہ معتبر حدیث۔ ہو، وۄنۍ أسۍ ہٮ۪کو وۄنۍ 27ہِم منٲوِتھ کِنہٕ کِہیٖنۍ؟ اگر کانٛہہ انسان محض یہِ کہِ یِہوٚے چھِ شبِ قدر، باقین ترٛٮ۪ن دۄہن ترٛایہِ سایڈس، یِہوٚے چھِ شبِ قدر، امہِ نیت کرِ، یہِ چھُنہٕ جٲیز کرُن کِہیٖنۍ تہِ۔ ہاں، اگر کانٛہہ شخص ثواب کہِ نیت سۭتۍ کرِ، ؤلِو اتھ راتس منٛز تہِ دِمو عبادت انجام، اتھ راتس منٛز تہِ دِمو نفل انجام، اتھ راتس منٛز تہِ پرو دعا وغیرہ، شبِ قدرٕ نیت نہٕ کینٛہہ، بلکہِ ثوابو ہٕنٛدۍ نیت اگر کانٛہہ انجام دی، تیٚلہِ چھُنہٕ اشکال کِہیٖنۍ تہِ نہٕ۔